البرٹ اینسٹاین، یُس بوٚڑ بار ساینٹسٹ اوس، ییٚمۍ تمہِ وقتہٕ دعویٰ کوٚر، 1917 منٛز لگ بگ، 1912 منٛز، دوٚپُن، سپٹمبر چھُ یِنہٕ وول۔ کیٛاہ چھُ؟ سپٹمبر، 17 سپٹمبر چھُ یِنہٕ وول، ییٚمہِ ساتہٕ یِم گیلیکسی ہٕنٛدۍ یِم سٹارس چھِ، سٹارس آف گیلیکسی، یِم گژھن اِکوَٹہٕ جمع اور یِم یِن آفتابس مُخٲطِب۔ یہِ چھُ ساینسی سوال اکھ، یہِ چھُ ساینسی مسلہٕ اکھ۔ یِم سٹارس آف گیلیکسی چھِ، یِم ہسا یِن اپوزِٹ کتھ؟ آفتابس۔ امہِ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ یِم آفتابس اپوزِٹ یِن، یِم ہسا نِن کمِچ لایٹ، کمچہِ ریزٕ؟ آفتاب چہِ ریزٕ۔ آفتاب گژھِ بے نوٗر، آفتابس لگہِ داغ۔ وۄنۍ اوس داغ لگنٕچ اکھ کتھ، یِتھ پٲٹھۍ نہ وٕنکیٚن سُہ گرہن لگان چھُ، وۄنۍ داغ لگہِ امہِ آیہِ، زہریٖلی ہوا ہسا چلن، ییٚمہِ سۭتۍ ہیوٗمن بیٖنگن پٮ۪ٹھ زیادٕ اثر چھُ۔ ساینسی مسلہٕ۔ وۄنۍ کیٛاہ عٲلمس کیٛاہ اتھ سۭتۍ؟ عٲلم کیٛاہ وَنہِ؟ عٲلم کیٛاہ وَنہِ؟ مگر یُس عٲلم پٔزۍ پٲٹھۍ آسہِ، سُہ عٲلم ییٚمِس علمِ لدُنی آسہِ رۄبن عطا کوٚرمُت، تٔمِس نِش چھِنہٕ یِم چیٖز تہِ پوٗشیٖدٕ آسان۔ ییٚلہِ لُکن منٛز ہلچل مچو، قریب آو موت باسیو نزدیٖک، ییٚلہِ زہریٖلہٕ ہوا ہسا چلان، لُکن باسیو وۄنۍ چھُ مَرُن، لُکھ گٔے پریشان، یِم گٔے سٲری جمع کٔمِس نِش؟ امام احمد رضا خان صٲب علیہ۔ مےٚ ووٚن نا یتھ علمس پٮ۪ٹھ قلم تُل امام احمد رضا صٲبن۔ اگر ساینسی علومن منٛز، ساینسی کُنہِ معاملس منٛز قلم تُلُن، تیٚلہِ اوس نہٕ أمِس ہیوٗ کانٛہہ وقتُک ساینٹسٹ، تیٚلہِ ہیٚکہِ ہا نہٕ وقتُک ساینٹسٹ أمِس سۭتۍ مان کٔرِتھ کِہیٖنۍ۔ اگر علوم شرعیہن مُتعلق قلمن تُل، تیٚلہِ اوس نہٕ تتھ وقتس منٛز أمِس ہیوٗ مجددی کانٛہہ۔ اگر صوٗفی معاملاتن منٛز قدم تُلُن، تیٚلہِ اوس نہٕ أمِس ہیوٗ کانٛہہ بوٚڑ صوٗفی تمہِ وقتہٕ کانٛہہ۔ یہِ اوس شان امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ تِکیٛازِ اَسہِ چھُنہ یہِ کتھ، اَسہِ چھُنہ یتھ کتھِ پٮ۪ٹھ یقیٖن۔ قرآن چھُنہ تمام چیٖزن ہُنٛد بیان۔ قرآن چھُنہ ہر چیٖزُک بیان۔ قرآنس منٛز چھُنہ ساینسُک بیان۔ مگر ژےٚ تہٕ مےٚ تگہِ نہٕ کرُن، امہِ خٲطرٕ گژھِ بصیرت تہٕ بصارت۔ سۄ ٲس برابر امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ فرمان، ییٚمہِ ساتہٕ یہِ ہلچل مچو، فرمان، امہِ پتہٕ ہسا آو امام احمد رضا خان، أمۍ تُل قلم، أمۍ تُل، تاریخ چھُ گواہ، أمۍ تُل قلم، أمۍ ہسا بنٲے برابر شکلہٕ، جوپیٹر، مارس وغیرہ یِم تہِ سٹارز چھِس، اتھ کۭژاہ ڈفرنس چھِ یِمن درمیان۔ اور ییٚلہِ ہسا اَکیُک وقت مۄکلان چھُ، بیٛاکھ کر چھُ طلوع سپدان؟ مسجد پاک۔ امہِ پتہٕ ییٚلہِ اکھ سٹار چھُ غروب گژھان، بیٛاکھ کر چھُ نیران؟ ییٚلہِ سُہ چھُ غروب گژھان، بیٛاکھ کر چھُ نیران؟ فرماوان، ییٖتیٛاہ تہِ سٹارز، ییٖژاہ تہِ گلیکسی چھِ، گلیکسی منٛز ییٖتیٛاہ تہِ سٹارز چھِس، تمیُک کوٚر علم بیان امام احمد رضا خان۔ اتھ چھِ ونان علوم نجوم، علم نجوم۔ علم نجومس منٛز پٮ۪ٹھ ٲس دسترس حٲصِل امام احمد رضا خان۔ فرمان، ییٚلہِ أمۍ بیان کوٚر، وۄنۍ کٔرٕن نہٕ ڈفرنسٕے یوت بیان کینٛہہ، امِچ سٹرکچر تہِ کوٚرُن بیان، امِچ شکل تہِ کٔرٕن بیان، ثٲبت دیُتُن کٔرِتھ۔ دوٚپُن، اگر وٕنکٮ۪ن 1912، 27، 17 سپٹمبر أمۍ ووٚن کہِ یہِ معاملہٕ چھُ گژھن وول، اگر 27 کیٛاہ، اگر 27 سپٹمبر تہِ یی، تیٚلہِ تہِ گژھِ نہٕ یہِ معاملہٕ کینٛہہ۔ تٔمۍ ووٚن امام احمد رضا۔ وۄنۍ لوٚگ مُقابلہٕ۔ اَکہِ طرفہٕ چھُ البرٹ سٕنٛز دٔلیٖل، بیٚیہِ طرفہٕ چھِ أکِس مولوی سٕنٛز دٔلیٖل۔ ہاں۔ اَکہِ طرفہٕ ساینٹسٹ سٕنٛز دٔلیٖل، بیٚیہِ طرفہٕ چھِ أکِس مولوی سٕنٛز دٔلیٖل۔ فرمان، ییٚلہِ وقت گوٚو گُزران، امام احمد رضا سُنٛد فرمان درٛاو پوٚز۔ سبحان اللہ علیہ۔ یُتُے یوت نہٕ کینٛہہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔